نبی پاک صلی اللہ علیہ وسلم پتہ یم زن اصحاب ٲسۍ تابعین ٲسۍ تبع تابعین ٲسۍ تمہِ پتہٕ اوس پرٛٮ۪تھ کُنہِ صدی منٛز یِوان اکھ مجدد کیٛاہ اوس یِوان اکھ مجدد ہتس ؤریس منٛز سُے اکھ مجدد چھُ کُس حضرت مجدد الہ ثانی رحمتہ اللہ علیہ یُس زن حضرت مجدد الہ ثانی چھُ یہِ چھُ اوسمُت پنٕنہِ وقتہٕ ساروی کھۄتہٕ بوٚڑ عالم دیٖن ساروی کھۄتہٕ فقی بوٚڑ ساروی کھۄتہٕ بوٚڑ ولی پرٛٮ۪تھ کانٛہہ یہِ اوس أمِس حٲصِل اللہ تعالیٰ ہن کوٚرمُت یہِ اوس تمہِ ساتہٕ پنجابس ییٚمہِ ساتہٕ مُسلمان سٲری یِمو تہِ کٔر ہِجرت کوٚت پنجاب پاکِستان پاکِستان پنجابس منٛز یِتھُے تِم گٔے ییٚتہِ گوٚو پنجابس منٛز خۄشک سٲری ییٚتہِ کھوٚت نہٕ کِہینۍ پتہٕ گٔے یِم صرف پریشان زبردست یِمن سونٛچ ہے اسہِ کۄس غلطی گٔے لاسٹ پٮ۪ٹھ کٔرِو فِکرِ کہِ ییٚتہِ ہسا درٛاو مجدد الف ثانی یِتھُے یِم پتہٕ واپس گٔے کوٚرُن زاروا یِتھُے یِم یور آے تہٕ بیٚیہِ کھوٚت ییٚتہِ آیہِ بہار تیٖتِس کالس اوس نہٕ بہار ییٚتہِ کِہینۍ تہِ نمبر اکھ نمبر زٕ ٲسۍ یِم گژھان أکِس جایہِ عبادت کرنہِ پتہٕ ییٚلہِ عرضاو کرنہٕ ہے مجدد تُہۍ کیاہ کرنہِ چھِو گژھان یِمو فرمو کہِ اتہِ چھِ نو انبیاء نو پیغمبر کٔژ پیغمبر بارہ شریف چھُ ییٚتہِ پٮ۪ٹھ 100 کلوٗمیٹر دوٗر انشاء اللہ تہِ کرو أسۍ حٲضری تِم ٲسۍ تتہِ چھِ نون پیغمبرن کیاہ روزٕ گژھان پیغمبر آز تام ما چھِ سُہ پیغمبر سُنٛد روز کٲنٛسہِ انشاء اللہ تعالیٰ أسۍ وٕچھو سٲری یِمو کوٚر پنُن مُشٲہدٕ مگر پتہٕ ووٚن سِکھو أسۍ صٲبن وتٮ۪ن گُردُوار تتٮ۪ن ییٚتہِ نہٕ یہِ اوس یِم نو پیغمبر یِمو نِشان دیُتمُت یِمو چھُ بازر تہٕ نِشان کتٮ۪ن کُس چھُ نون تِمو لوگ کھنُن کیاہ لوگ کھنُن تہٕ تِمو کھوٚن اتہِ درٛاو اکھ مٲنۍ تو یہِ گیس ہیٚو کیاہ درٛاو گیس مگر تتھ اوس یوٗتاہ مُشُک کہِ سرندس اوس ہفتس سُہ مُشُک سٲرسٕے تیوٗتاہ اصل مُشُک سِکن تہِ باسیٚو نسا اتہِ چھِ پٔزی پٲٹھۍ کانٛہہ بٔڑ زیارت اتہِ چھِ پٔزی پٲٹھۍ پیغمبر یِمو فرمو لِہاظا کوٚر تِمو سُہ واپس بنٛد تہٕ تِموٕے بنوو پتہٕ سُہ دیوار ویوار تتھ سورُے چھا ٹھیٖک ادب تہٕ احترامُک خیال ییٚمہِ ساتہٕ یِمن زیارتن اَسہِ اوس دِلس منٛز چھِ تھاوان نیت اللہ تعالیٰ چھُ مومُن ہے خۄدایا ییٚمِس بُزرگہٕ سٕنٛدِ وسیٖل کر تہٕ سٲنۍ حاجت روا أمِس بُزرگس چھُ کرُن عرض اسہِ خٲطرٕ کٔرۍ تو دُعا ٹھیٖک چھا یِہوے چھُ طٔریٖقہٕ اور اَژُن شور شراب نہٕ کانٛہہ چیٖز نہٕ پنٕنۍ پنُن یُس زن انسانس کیٚنٛہہ مقصد خٲطرٕ آمُت چھُ سۄ نیت منٛگہِ اللہ تعالیٰ کرِ سارنٕے قبوٗل تہٕ ییٚمہِ پتہٕ سٲری گرُپس منٛز یِنۍ انشاء اللہ پٔکِو